السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، امید چھُس کران تُہۍ سٲلِم صحت سلامت۔ آز پرو أسۍ کلاس فورتھ کشمیری، چیپٹر نمبر 4، یتھ ناو چھُ سۄنزل۔ اَمِکۍ کرو أسۍ سوال جواب۔ ییٚمہِ ساتہٕ أسۍ گۄڈٕنیُک سوال، سُہ چھُ، شُر کیٛاہ وٕچھنہٕ درٛاے کلاس روٗم منٛز نٮ۪بر؟ تہٕ اَمیُک جواب چھُ، شُر درٛاے خوٗبصوٗرت رنٛگدار کمان وٕچھنہِ کلاس روٗم منٛز نٮ۪بر۔ یِتھَے کٔنۍ چھُ دوٚیِم سوال۔ دوٚیِم سوال چھُ، آفتابُک گاش کٔژَن رنٛگَن ہُنٛد چھُ آسان؟ تہٕ اَمیُک جواب چھُ، آفتابُک گاش چھُ سَتَن رنٛگَن ہُنٛد آسان، سَتَن رنٛگَن ہُنٛد۔ تہٕ یِتھَے کٔنۍ چھُ سوال نمبر 3، ستھ رنٛگ کَمہِ سۭتۍ چھِ أسۍ وٕچھِتھ ہٮ۪کان؟ تہٕ اَمیُک جواب چھُ، ستھ رنٛگ چھِ أسۍ پرٛزمہٕ کہِ مدتہٕ سۭتۍ وٕچھِتھ ہٮ۪کان۔ یِتھَے کٔنۍ چھُ سوال نمبر 4، سۄنزل کِتھ کٔنۍ چھِ بنان؟ تہٕ اَمیُک جواب چھُ، روٗد پٮ۪نہٕ پتہٕ چھِ فضاہَس منٛز روٗد قطرٕ موٗجوٗد روزان۔ آفتابچہِ گاشہِ زٕژٕ چھِ یِمو پھیرٮ۪و منٛز بۄن وسان۔ روٗد قطرٕ چھِ کران پرٛزمٕچ کٲم۔ یِتھَے کٔنۍ چھِ، زٕژٕ چھِ روٗد پھیرٮ۪و منٛز گُزرنہٕ وِزِ ستن رنٛگن منٛز تقسیٖم سپدان، یِموٕے ستو رنٛگو سۭتۍ چھِ فضاہَس منٛز سۄنزل بنان۔ تہٕ أتھی سۭتۍ چھُ وۄنۍ سوال نمبر 5 چھُ، سۄنزل وٕچھِتھ کیٛاہ اَسہِ پتھ کالٕچ اَمیُک جواب چھُ، رام رام بدری دٲنیے، رام رام بدری دٲنیے، سٮ۪س میٲنۍ نِتن اوٗریے تہٕ وٮ۪س میٲنۍ اَنتن یوٗریے۔ أتھۍ سۭتۍ مۄکلے گۄڈٕنِکۍ پانٛژن سوالن جواب۔ وۄنۍ چھُ سوال نمبر 3، مثال وٕچھِتھ بنٲیِو لفظ۔ مثال وٕچھِتھ أسۍ لفظ بناو، مثال کے طور پر، رنٛگ پلس دار بنیا رنٛگ دار، یِتھَے کٔنۍ تاہ پلس دار بنیا تاہ دار۔ یہِ چھُ منٛزٕ باگ پلس کھیوٚن، پتہٕ چھِ رلاوٕنۍ۔ یِتھَے کٔنۍ چھِ دَچھ پلس دار بنیا دَچھِ دار، مَزٕ پلس دار بنیا مَزٕ دار، دُنیا پلس دار بنیا دُنیا دار۔ یِتھَے کٔنۍ چھُ وۄنۍ سوال نمبر 4۔ سوال نمبر 4 چھُ، مثال وٕچھِتھ لیکھِو وٲحد ناوتٮ۪ن جمع ناوٕتۍ۔ یعنی وٲحد ناوتٮ۪ن چھِ اَسہِ لیکھٕنۍ جمع ناوٕتۍ، یَتھ کٔنۍ سِنٛگُلر پٕلوٗرَل چھِ آسان تُہٕنٛدِس اِنٛگلِشَس منٛز۔ مثال کے طور پر، کوٗر، اَتھ چھِ کورِ، موٚٹ، اَتھ چھِ مَچہِ۔ یِتھَے کٔنۍ چھِ یَپٲرۍ وٲحد ناوٕتۍ لیکھمٕتۍ، تہٕ ییٚمہِ اَندٕ چھِ اَمِکۍ جمع ناوٕتۍ، یَپٲرۍ چھِ بیٚیہِ وٲحد ناوٕتۍ، تہٕ ییٚمہِ اَندٕ چھِس جمع ناوٕتۍ۔ اورٕ چھِ وٲحد ناوٕتۍ دِتھ، اَتھ چھِ اَسہِ جمع ناوٕتۍ لیکھٕنۍ۔ گۄڈٕ چھِ دِتھ لوٗر، اَتھ بَنہِ لورِ، توٗر، تورِ، یِتھَے کٔنۍ ڈوٗر، ڈورِ، گوٗر، گورِ۔ یِتھَے کٔنۍ چھِ یَپٲرۍ ژھوٚٹ، اَتھ کیٛاہ بَنہِ؟ ژھٔٹۍ، جمعَس منٛز۔ یِتھَے کٔنۍ لۄکُٹ، لۄکٕٹۍ، أٹ، اَچہِ۔ یِتھَے کٔنۍ چھِ ژرٛیٚٹۍ، ژرٛچہِ۔ تہٕ وۄنۍ چھُ ییٚتٮ۪ن سوال نمبر 5، الف ڈبہٕ کٮ۪ن جملن اَڑن سۭتۍ رلٲیِو بے ڈبٕکۍ مُنٲسِب لفظ تہٕ بنٲیِو معنی دار جملہٕ۔ یِم جملہٕ لیکھِو پننہِ کاپہِ پٮ۪ٹھ، پتہٕ چھِ لیکھُن تۄہہِ پننہِ کاپہِ پٮ۪ٹھ یِم جملہٕ۔ یہِ چھُ الف ڈبس منٛز کینٛہہ جملہٕ دِتھ، یِہُنٛد جواب چھُ اَسہِ بے ڈبس منٛز ژھارٕنۍ، تہٕ یُس صحیح جواب آسہِ، تِم چھِس رلاوٕنۍ، تہٕ پتہٕ چھُ تۄہہِ یہِ پننہِ کاپہِ پٮ۪ٹھ لیکھُن۔ مثال کے طور پر، رٮ۪تہٕ کول، اَتھ رَلہِ یورٕ رٮ۪تہٕ کول اوس۔ یِتھَے کٔنۍ دوٚیِم، شُرۍ ٲسۍ، اَتھ یہِ پَران۔ یِتھَے کٔنۍ آسمانَس کھوٚت، اَتھ یہِ اوٚبُر۔ یِتھَے کٔنۍ چھِ سۭتی لوگُن روٗد، پتہٕ کوٚرُن دوٚر، آفتاب درٛاو نوٚن۔ یِتھَے کٔنۍ چھِ سٲری شُرۍ اَتھی درٛاے۔ تہٕ وۄنۍ پَرٕ أسۍ بۄنہٕ کَنہِ۔ چھِ پرٛٮ۪تھ خاکس سیٚدِ یُس رنٛگ لیکھِتھ چھُ، تتھ بٔرِو سُے رنٛگ تہٕ رنٛگ برنہٕ پتہٕ یُس شکل تیار گژھِ، تَتھ لیکھِو تَلہٕ کَنہِ ناو۔ ماسٹر جی کَرِ یہِ ایٚکٹِوِٹی پوٗرٕ کَرنَس منٛز بَچَن مدد۔ مثال کے طور پر، اَسہِ چھُ رنٛگ ونٛگ کوٚرمُت یَتَس، تُہۍ وٕچھِو۔ گۄڈٕ چھُ یہِ وایلٹ رنٛگ، یہِ چھُ وایلٹ رنٛگ، یہِ چھُ اَسہِ یَتھ شکلہِ کوٚرمُت۔ تہٕ ییٚلہِ أسۍ وایلٹ رنٛگ کَرو اَتھ، تہٕ یہِ بَنہِ وانٛگُن۔ اَمیُک ناو چھُ اَتھ بۄنہٕ کَنہِ لیوٚکھمُت، یہِ وٕچھ یَتنَس۔ یِتھَے کٔنۍ چھُ دوٚیِم، اَتھ چھُ اَسہِ اِنڈِگو کوٚرمُت آسمٲنی کَلر۔ تہٕ یہِ کیٛاہ بَنہِ تیٚلہِ؟ آسمان۔ یِتھَے کٔنۍ بِلوٗ، اَتھ چھُ اَسہِ نیوٗل کوٚرمُت۔ تہٕ یہِ بَنہِ تیٚلہِ، یہِ کیٛاہ چھُ؟ یہِ چھُ بیگ۔ یِتھَے کٔنۍ یہِ چھُ یَتنَس طوطہٕ، تہٕ اَتھ چھُ اَسہِ گرٛیٖن کَلر کوٚرمُت۔ یِتھَے کٔنۍ چھِ کیل، تہٕ اَتھ چھُ اَسہِ یَلو کَلر یا لیٚدُر کَلر کوٚرمُت۔ یِتھَے کٔنۍ چھِ سنٛگتر، اَتھ چھُ اَسہِ آرینٛج کَلر کوٚرمُت۔ تہٕ یِتھَے کٔنۍ چھِ یَتھ وۄزُل کَلر کَرُن، تہٕ یہِ کیٛاہ بَنہِ؟ مَرژٕوانٛگَن۔ تہٕ أتھی سۭتۍ مۄکلیو یہِ سوال۔ تہٕ ییٚتنَس ہیٚکِو اَمیُک جواب لیکھِتھ تُہۍ، وانٛگُن، مَرژٕوانٛگَن، سنٛگتر، بیگ، طوطہٕ، آسمان، کیل۔ أتھی سۭتۍ چھُ وۄنۍ لاسٹِم سوال، سوال نمبر 7۔ کاپی پٮ۪ٹھ لیکھِو، مےٚ وٕچھ ٲدی سۄنزل، اَتھ چھِ ستھ رنٛگ، سٲری رنٛگ چھِ خۄش کَروٕنۍ۔ مےٚ چھِ سۄنزل خۄش کران۔ اَتھ چھِ وَنان راونا بدرٕنۍ دٲنۍ تہِ۔ سۄنزل چھِ گاشِکۍ ستھ رنٛگ ہاوان۔ تہٕ ییٚتنَس چھُ تۄہہِ خٲطرٕ اکھ ہوم ؤرٕک اکھ۔ تُہۍ لیکھِو کومٮ۪نٛٹ باکسَس منٛز اَتھ سۄنزلہِ منٛز یِم ستھ کلر آسان چھِ، یِہٕنٛدۍ ناو لیکھِو۔ تہٕ ییٚتنَس مۄکلہِ یِم سبقٕکۍ سٲلِم سوال جواب۔ اِنشاءاللہ سَمکھو نٔیِس ویٖڈیوَس منٛز۔ توٚتام السلام علیکم ورحمۃ اللہ وبرکاتہ۔